مضموٗن ہیوٗ۔ خدا کٔرِن سٲنِس قائد سُنٛد تعلیٖم حال باقی اولادس تہِ معجزس منٛز 40 ؤرین اوس۔ امام موسیٰ کاظم اوس کران۔ اَتہِ وُچھُن نہٕ اِمام کِہیٖنۍ۔ مول اوسُس موٗجوٗد، دۄن جاین اوسُس جناب۔ اما امام حسین کربلا۔ امام حسین۔ على سيدنا محمد صلى الله عليه وسلم. وسيعلم الذين ظلموا أي منقلب ينقلبون. السلام على الحسين وعلى علي بن الحسين وعلى أولاد الحسين وعلى أصحاب الحسين. اللهم ربنا تقبل منا إنك أنت السميع العليم، واعف عنا يا كريم. اللهم إنا نسألك بأن الحسين وجده وأبيه وأمه وأخيه وذريته من بنيه، نجنا من الغم الذي نحن فيه، نجنا من الهم الذي نحن فيه، نجنا من الكرب الذي نحن فيه. اللهم ارزقنا في الدنيا زيارة الحسين وفي الآخرة شفاعة الحسين. اللهم ارزقنا حج بيتك الحرام وزيارة قبر نبيك وأئمة عليهم السلام. اللهم اقض حوائج السائلين، اللهم اقض حوائج الحاضرين، اللهم اقض حوائج الملتمسين، اللهم اقض حوائج المسافرين. اللهم اشف كل مريض، اللهم اشف كل مريض، اللهم اشف كل مريض. اللهم اغفر للمؤمنين والمؤمنات والمسلمين. انت زمزم والصفا يا فؤاد المصطفى، يا ثمر قلب الوفا.